السلام عليكم ورحمة الله وبركاته. بسم الله والحمد لله والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا تقبل منا إنك أنت السميع العليم. أما بعد، معزز ومحترم ناظرين وسامعين، الله تعالى سنج حمد السنة درود السلام برزات رسول رحمت صلى الله عليه وسلم. چونکہ واریہ کال برون ایسیس کیا ریت گزارن برون تندس خدمت سندر ہفتہ وار اک درس تھاون درس حدیث کے حوالے یم خطر ایسے بلوغ المرام کتاب الجامع امی کو اس انتخاب کرمت تو یت اندر پات کن سور درس اس پیش سب دینے اور کیا ذاتی مصروفیات تو بے مزید کیا ذاتی مسائل تا آوریر کس تناظر استحت رود یہ کیا سر رتن درس بند تم ایک چیز معذرت کھا تا حضب دستور اللہ تعالیٰ سنی ویسن سید اللہ تعالیٰ سنی ازن تا توفیق سید جت رب العالمینن بے توفیق ایس کرو یہ درس بیٹی کنٹینیو انشاءاللہ. اگر توی یاد ایسے پاتھ کن گزرے چور درس ایمی عظیم سیریز کے حوالے بلوغ المرام کتاب الجامع باب الادب تو آج چھتے لئے ایمی اعتبار یہ پونسیم درس یون ماننا یوسف سوینکین تو ایمان کے جتھاون تو اس کا ربی ترتیب حدیث مبارک سوئی پیش سوئی درس سوئی حدیث مبارک یہ بک درس اس دمو یوس ترتیب مطابق ایسے آز یون چھو سو حدیث مبارک پڑھوئیز بڑھنیت عربی مطن اور ایم پت زانو ایم ایک معنی تے بے سمجھو اتمس کیا چھے تعلیم و تربیت کرمت رسول اللہ صلی اللہ علیہ وسلم گرشی یہ ہوئی کہ حدیث مبارک بوزن بوزناؤن سمجھن تو سمجھاؤن پت ات پیٹ عمل کرنے چھ کوشش کریں یشو عظیم سرمائے اللہ تعالیٰ سن طرف یبیس انسان اس ایم ایک توفیق میلے بلوگ المرام اسمز جو سو اس کتاب الجامع ہے سندر اس کے درس خطر حدیث چھو یہ اتکین ایمک عربی مطن وعن ابن عمر رضی اللہ تعالی عنہما قال قال رسول اللہ صلی اللہ علیہ وسلم لا يقیم الرجل الرجل من مجلسه ثم يجلس فيه ولیکن تفسحو وتوسعو متفق علیہ. اخ مختصر الفاظ انہوں حدیث مبارک حدیث مبارک چھو متفق علیہ یعنی یہ حدیث مبارک چھو بخاری شریف صدر تے موجود اور یہ حدیث مبارک چھو مسلم شریف صدر تے موجود ات حدیثہ چھو ونن حدیث کس علم اس اندر متفق علیہ یسی حدیث مبارک چھو یہ چھو بخاری شریف اسمستے مسلم شریف اسمستے اور اچھ جائے جس مسید پنی کتاب اندر ابن حجر اسقلانی رحمت اللہ علیہن کتاب الجامع کس باب الادب اس اندر اور امی راوی چھے عبداللہ ابن عمر رضی اللہ تعالی عنہما پات کن چھے ایسے عرض کرو ابساد راوی ایسے ام قسمو یتمز راوی ایسے اور تبسن مول تیس صحابی پان تیس صحابی تبساد چھے ایسے رضی اللہ عنہما پرن یمساد راوی ایسے صحابی مگر مول ایسن تصد صحابی یا مسلمان کی ہیں تیمساد چھس پرون رضی اللہ عنہ یمساد دون ہند یکوٹا یا تذکر مول تی نیچو جیسے ابن عمر رضی اللہ عنہما یا ابن عباس اتما چھو مول تی اصن صحابی نیچو تی صحابی امساد گو عنہما ڈیولچ زمیر وعن ابن عمر رضی اللہ عنہما روایت چکرن حدیث ابن عمر یعنی عبداللہ ابن عمر رضی اللہ عنہما قال قال رسول اللہ صلی اللہ علیہ وسلم ابن چکرن بیان کی فرمو رسول اللہ صلی اللہ علیہ وسلم فرموک لا یقیم الرجل الرجل من مجلسه
کانہہ تہِ انسان گژھِ نہٕ بیٚیِس انسانس مجلس اندر دٲخل گژھِتھ تھوٚد تُلُن پننہِ جایہِ پٮ۪ٹھ ثم یجلس فیہ اور پتہٕ آسہِ تٔمۍ سٕنٛز جایہِ پانہٕ بیٚہوان ولیکن تفسحوا وتوسعوا بلکہِ اتھ برعکس کرِ یہِ کٲم ییٚلہِ مجلس اندر دٲخل سپدِ مجلس منٛز یِم روزن وٲلۍ آسن یِم کرن پُشادگی پٲدٕ یعنی یِم کرن جگہس اندر تھوڑا کُشادگی پٲدٕ سۭتۍ سۭتۍ بیٚہن تاکہِ یِنہٕ وول یُس آسہِ یہِ تہِ ہیٚکہِ ایڈجسٹ گٔژھِتھ یہِ چھُ حدیث مُبارکُک لفظی معنی اتھ حدیث مُبارکس منٛز چھِ بڑٕ اہم تربیت تہٕ اہم نصیحت کٔرمٕژ مجلس ہِنٛدِ حوالہٕ رسول کریم صلی اللہ علیہ وسلم فرمومُت چھُکھ لا یقیم الرجل الرجل من مجلسه ثم یجلس فیہ ییٚلہِ اکھ انسان چھُ کُنہِ مجلس اندر اژان مجلس چھُ آسان چاہے یہِ مسجد اندر درسٕچ مجلس آسہِ ہا کلاسس اندر آسہِ ہا یا بیٚیہِ کانٛہہ دینی مجلس آسہِ ہا مُختٔلِف مجالس چھِ دُنیاہس منٛز آسان اور امہِ پتہٕ چھِ کینٛہہ لوٗکھ کٲم کران تِم چھِ تھوٚد وۄتھان اور پنٕنۍ جاے چھِ بیٚیِس انسانس ترٛاوان اتھ کوٚر منع رسول کریم صلی اللہ علیہ وسلم یہِ چھُنہٕ صحیح طٔریٖقہٕ کینٛہہ صحیح طٔریٖقہٕ چھُ یہِ مجلس اندر ییٚلہِ نفر ژاو اور مجلس چھِ بِہِتھ مجلس چھِ لٔگِتھ مجلس اندر یِم روزن وٲلۍ آسن یِم بیٚہن تھوڑا سۭتۍ سۭتۍ یِم کرن جگہس اندر کُشادگی پٲدٕ اور یِم کرن یہِ چیٖز کوٗشِش کہِ تاکہِ بیاکھ انسان تہِ گوٚژھ ایڈجسٹ گژھُن چاہے مسجد اندر مجلس آسہِ ہا درسی مجلس آسہِ ہا یا بیٚیہِ کانٛہہ اسلٲمی مجلس آسا ولیکن تفسحوا وتوسعوا یِم کرن کٲم یِم کرن کُشادگی پٲدٕ تفسح یا تفسحوا یہِ چھُ بابِ تفعل کِس وزنس پٮ۪ٹھ امیُک معنی گوٚو کھُل جانا اور امیُک معنی گوٚو کُشادگی کرٕنۍ توسع یہِ چھُ بیاکھ لفظ توسعوا یعنی یِم کرن توسیع پٲدٕ یِم روزن تھوڑا ٹایٹ بِہِتھ تاکہِ وُسعت گژھِ پٲدٕ جگہ گژھِ یلہٕ یُس یِنہٕ وول آسہِ یہِ تہِ ہیٚکہِ اتھ مسجِدِ اندر یہِ حظ یہِ ایڈجسٹ گٔژھِتھ اتھ برعکس کیاہ چھُ کٲم یِوان کرنہٕ اکھ انسان چھُ تھوٚد وۄتھان یہِ چھُ بیٚیِس انسانس پنٕنۍ جاے ترٛاوان یہِ چھُ اسلٲمی شعارس خلاف اتھ چھُ منع کوٚرمُت رسول کریم صلی اللہ علیہ وسلم لہذا یہِ تربیت چھِ امے انداز کٔرمٕژ پیغمبر رحمت صلی اللہ علیہ وسلم اسہِ پزِ اتھ حدیث مُبارکس پٮ۪ٹھ امے اندازٕ عمل کرٕنۍ اللہ تعالیٰ دِیِن اسہِ تِمن احادیٖثن تِمن فرموٗداتن پٮ۪ٹھ عمل کرُن توفیٖق یِم سانہِ خٲطرٕ بیان فرمٲے رسول رحمت صلی اللہ علیہ وسلم تٔتھۍ منٛز چھُ سانہِ خٲطرٕ خیر دِیِو اِجازت بیٚیِس نِشستس منٛز سمکھو بیٚیہِ ربنا تقبل منا انک انت السمیع العلیم والسلام علیکم ورحمۃ اللہ وبرکاتہ